وَل بوز خۄداے چھُے أکِس دِوان دۄہ فاطمہ زہرا میٲنِس تاج دارس وفادار کوٗر لختہِ جِگر کوٗر فاطمہ زہرا رضی اللہ تعالیٰ عنہا اللہ ہے یمن آز گٔے واریاہ دۄہ پاکے اکہِ طرفہٕ شان شاہی ولایت پاکے فاطمہ پاکے حسنین تہٕ پاکے واریاہ دۄہ گٔے پاکے یچو واریاہ دۄہ گٔے پاکے تام چھِ فاطمہ زہرا رضی اللہ تعالیٰ عنہا ییٚلہِ فاقن پٮ۪ٹھ فاقہٕ لٔگۍ واریاہ پنٕنۍ اولاد پیٚیَس یاد یِمن لوٚگ فاق امہِ پتہٕ وٲجِن پنٕنۍ ژادر امہِ پتہٕ کوٚرُن علیل مرتضاہس آلو علیل مرتضیٰ میانہِ سرتاجو ہتا میانہِ ڈکھیو میانہِ قبلو ہتا پچالو چھِ واریاہ اسہِ ہا گٔے واریاہ دۄہ ادٕ وۄنۍ کیاہ کر فاطمہ دوٚپُن میانہِ سرتاج یِنہِ میٲنۍ ژادر حضرت یتھ کیاہ کر دوٚپُن یہِ کُنہِ جایہِ کٕنِتھ یتھ یی تٔتھۍ کھٮ۪مو چمو توتہِ ژلہِ یہِ بۄچھِ پننٮ۪ن اولادن کربلا کٮ۪ن تِمن مہرازن دوٚپُن توتہِ ژلہِ بۄچھِ فاطمہ زہرا دِوان ژادر دِوان شہنشاہِ ولایتس ہتا علیل مرتضیٰ یِنہِ ژادر یتھ کٕنُن علیل مرتضیٰ درٛاو گرِ کتہِ درٛاو ییٚتہِ چھوا شہنشاہِ ولایت علیل مرتضیٰ درٛاو گرِ وۄنۍ کیاہ ہیٚتھ أتی گوٚو أکِس دوٚپنہِ ژادر ہیٚکھا اللہ دوٚپُن بہٕ ہیٚمہٕ اتھ گٔے شےٚ درہم قۭمتھ کٔژ درہم آزے گٔے آلہِ بیتن واریاہ دۄہ پاکے جوانو آزے گٔے حسنینن واریاہ دۄہ پاکے جوانو مگر شہنشاہِ ولایت یہِ ژادر کٕنن کٔژن درہمن شیٚن درہمن ییٚلہِ شےٚ درہم رٔٹِن آو گرٕ کُن گرٕ نزدیٖک ووت پٔتھۍ کِنۍ گوٚو سٲلہٕ سُد آلو علیل مرتضیٰ مےٚ گٔے واریاہ دۄہ پاکے مےٚ دِتُکھ خۄداے سٕنٛدِ خٲطرٕ کینٛژھا پن چھِنا گرِ فاقے وٕچھو ایمان کیاہ چھُ یقیٖن کیاہ چھُ خۄدایس پٮ۪ٹھ پس کیاہ چھُ خۄدایس پٮ۪ٹھ آباد انشاء اللہ فاطمہ زہرا سُنٛد سرتاج أمۍ کۭتِس حظ کٔنۍ ژادر تۄہہِ کھٔژ نِندٕر کٔژن کٔنِتھ نِکل گیا گرٕ نزدیٖک اوس سٲحلس گوٚو آلو سٲحلن دیُت آلو خۄداے سٕنٛدِ خٲطرٕ گوٚژھ ؤتھِو تُہۍ چلو آلو گوٚو علیل مرتضیٰ سونٛچا گریُک کِنہٕ یہِ سونٛچ سٲحلہٕ سُنٛد ہتا علیل مرتضیٰ مےٚ حظ گوٚژھ خۄداے سٕنٛدِ خٲطرٕ کیٛاہ سا شہنشاہِ ولایتس وٕچھو خۄدایس پٮ۪ٹھ بروس پروردِگارس پٮ۪ٹھ یقیٖن أمۍ تُلۍ شنوٲے درہم یِم تہِ دِن أمِس ساحلس کٔمِس شنوٲے درہم پانہٕ درٛاو گرٕ ژھڑوٕے اتھو درٛاوا تۄہہِ ڈلیو توجہ تنہٕ ٲسۍ تُہۍ توجہس منٛز امہِ سۭتۍ چھُ یِوان تھوڑا بہت نہ حِساب ییٚلہِ بوزن وٲلۍ چھِ آسان ایٚکٹِو پروردِگار کٔرِو آباد ییٚلہِ شنوٲے درہم دِتِن خۄداے سٕنٛدِ وتہِ اندر یام شنوٲے درہم دِتِن فرماوان یام وۄنۍ پکن گرٕ کُن بہٕ تہِ سمکھیو کُس تانۍ بُزرگا دپان أمۍ کوٚر شہنشاہِ ولایتس علیل مرتضیٰس آلو گرٕ چھُ وۄنۍ واتنے علیل مرتضیٰس کوٚرُن آلو یہِ کٔرِتھ اوٗنٛٹ نی أکِس تھپھ سٲیِل یُس آلو چھُس کران امہِ پتہٕ چھُس فرماوان یا علیل مرتضیٰ اے علی کیاہ دٔلیٖل دوٚپُن بہٕ زانہو نہٕ تۄہہِ کینٛہہ دوٚپُن یہِ اوٗنٛٹ نی یہِ چھُ پانے ییٚمِس اوٗنٛٹ نی چھُ نہ تھپھ کٔرِتھ سُہ چھُ پانے دپان شہنشاہِ ولایتس علیل مرتضیٰ یہِ وٕچھ کۭژاہ رٕژ اوٗنٛٹنی یہِ کۭژاہ رٕژ اوٗنٛٹنی یہِ کۭژاہ عمدہ اوٗنٛٹنی اَدٕ مےٚ کیاہ کرُن دوٚپُن علیل مرتضیٰ یہِ ما ہیٚیان یہِ
مل امس کس درام آئے چادر تم کس دسن سہلس وی کیا پانس سہل دپان ہو اوٹ وول دپان یہ اوٹ نیما ہین مل یہ رس اور فرما شان شاہ ولایت فرما اوٹ کنن والو مے ون والو یہ ہین مل ہتا مے نا چندس مے نا مال یہ زور دپان پوسن ہن مجبوری ام سات بنی کیا پرو تمے سات مجبوری متزن ول ون فی الحال امس تو پوسن ضرورت پانا چنا سلا بن من اوٹنی اوٹنی کرن لاگ مے تھپ ون گھر کن پکن دایو چادر کن اور پکنا اوٹنی یہاں پکڑ پکڑ گو شان شاہی ولایت سودا گو تائی کوتس ہاتھ درہم کتا ہاتھس درہم سو مل مگر پوسن ہن امس مجبوری دس ام سات سے بنی شان شاہی ولایت ہو دراؤ علی مرتضی ہو دراؤ شان شاہی ولایت اوٹ مل اوٹنی مالی کچن درامن ہاتھ نکل گیا لاک میں تھپ کر دن والا امس تر پوسن ہن مجبوری دراو حس پکن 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 بت سمکھو بیاکھا دبل یا علی المرتضی اے کوت سے درائیو دبل باز دراوس پان گھر کھول دبل یہ کچھ چھتر منز کھول سورا توٹنی دبل یا علی پلن جائی مائل دبل کنی حلما کنیان ما انین کوتس بس کنیان ما تم نے ناز میں انت کنن کیس میں شو وین تم سنت پونس بقایا تھی بکیس کنن تم نے کنن شیاٹ دمے الا یعنی بدمے اکھت شیاٹ در دپن مے داسن تھوی دچ اخ ویس میں قرض دار تو نخ شیاٹ بچن بچن یا ونک پکڑ پکڑ گو سودا گو تائی ہیش کی کنین صادری مبارک سکین شن دیر ہمان پتیل اوٹنی یاچن یہ کوچیز یاچن مگر ونیل کنین یاچن سا یاچن ون اکت شیر دیر ہم فرما ون یا ون یاچن ایتی چھو راکم دیت ام دیت اس مال ناکد دبن چھنا سلا یہ ہاتھی ام بگوڑ ہمیز دیت پت کس بچن ہاتھی ام با ہمیز دیت شیر بچن میا کینچن پر وائی پت وشو شیر میا بیلی فائد دبن یا بیم ہمیز دیت شیر تیتراو کر ام پتلن یہوی مال شیر درہم یم ترائن فاطمہ تس زہراس کچھ مز دبن فاطمہ یم گئی شیر درہم دبن میانی ڈکیو میانی کبلو میان چادر گو یوتا قمت تتھ آیا شیر درہم دپن نہ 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 ماجر بدل دپن یل نو واقعہ اس صحابن گسن یم ایس تاجدارس بیان کرن یم ای تنوائی باز شان شاہی ولایت فاطمہ تس زہرا یم ای در خدمت رسول اکرم صلی اللہ علیہ وسلم حضرات واقع گو اس کو پاس درو چادر کن فاق حس لگ پت گو اس کو پت گو اس کو پت ہت مے ہاتس دین درہمس اوٹنی مگر کن اکہ ست شٹ تاجدارن فرمو پن کوڑ دبل کوڑی تلے ڈک دار یکن بوس کورس تاجدارن پن کوڑ بی کورن پنس دامادس ڈکس بوس تاجدارن دبل پن نو مبارک بنیو مبارک علی المرتضی چچیا پتا سودا کس سید کورس ہتا چچیا پتا سکیم ہوتی پت مل دبن آز میں کس پتا دبن مبارک اشنی یہ سودا مبارک اشنی سودا دبن کیا زیاز حضرت دبن یس اونٹنی ہیتا ہوئی یم دوپی مشن پونسن ہن ضرورت سوسی ملائکن ہن سردار سیدنا جبریل ساوی مغدینی چا تمیز کا دس روپی ضرورت تو یہ مری ہوتی سا
اوس دپان حضرت نا دپن سوسی حضرت اسرافیل جبریلس ہوت اسرافیلس کن حضرت ات مز کیا غرضا اوس دپن چدیت خدائے سند وات من شد درہم اکس دیوان خدائے دہ دہ ضربی شکس گئی علی مرتضی شیر درہم واتی کالچن گر دپن یما میلے ہمن شین بدل شیٹ یہ وعدہ کر برابر سات پاک حضرت اللہ کرن نا خیرات بجر کروا کوشش ساری انشاء اللہ یہ لاسٹ کن دہن دہن کرو خیرات کثرت زیادہ زیادہ ثواب میل برکت میل اگر اس خیرات دمو فائدہ کمن میل اس پانس